أزیُک ویٖڈیو شروٗع کرنہٕ برٛونٛہہ اکھ سوال تمام ویٖڈیو وٕچھن والٮ۪ن دوستن، سُہ یہِ زِ تۄہہِ کٔژ پیٖرِ چھو پننہِ یاد؟ کمنٹ باکس چھُ بۄن کٔنۍ حٲضر، لیکھتوکھ تِہنٛدِ ناو، یعنی بٕڈبب سُنٛد مول، تٔمۍ سُنٛد مول، بڑِ بٕڈبب، تہٕ تمہِ پتہٕ کوتاہ چھُو تۄہہِ ذہنس منٛز یاد؟ دِنہٕ اَنہِ اسہِ آز تُہُنٛد کمنٹ وٕچھِتھ. یہِ سوال کیازِ پرٛژھُم؟ یہِ تہِ لگہِ تۄہہِ پاے أزکِس یتھ خاص ویٖڈیوس منٛز. ؤلِو کرو تیٚلہِ شروٗع. اسلامُ علیکُم ورحمتہ اللہ. أزکِس یتھ ویٖڈیوس منٛز سمکھاوو تۄہہِ أسۍ پننٮ۪ن تہٕ تُہنٛدٮ۪ن جدن سۭتۍ تہٕ ہاوو تِہنٛزٕ روزن جایہِ. توٲریٖخ مُطٲبق چھِ کٔشیٖرِ منٛز زٕے آبٲدی آسمَژٕ، نمبر اکھ چھُ بُرزُہوم، یُس تۄہہِ بوٗزمُتُے آسہِ. بُرزُہومِس برونٛہہ تہِ چھِ اکھ سۄ جاے ٲسمٕتۍ ییٚتہِ لُکھ لَسان بَسان چھِ ٲسمٕتۍ، تَتھ چھِ وَنان گۄپھ کرٛال، یِم زَن اَسہِ وٕنکیٚس پَتہٕ کَنۍ تُہۍ وٕچھِتھ ہیٚکِو. یُس زَن کٔشیٖرِ ہِنٛز رِٹٕن ہِسٹرٛی چھےٚ، ناگا قومٕز تہٕ بیٚیہِ پِشاکا قومٕچ، تَمہِ برونٛہہ تہِ چھُ واریاہ وق یِم ییٚتہِ لَسان بَسان ٲسمٕتۍ. ؤلِو آز وٕچھو یِمَے پنٛنٮ۪ن جَدَن ہِنٛز تِم روزَن جایہِ یِمَن منٛز یِمو پَنٕنۍ دۄہ کٔڑمٕتۍ چھِ. تہٕ وۄنۍ اَژو أسۍ یَتھ گۄپھِ منٛز. گۄپھٕ کرٛال چھِ اَتھ اَمے موٗجوٗب وَنان، یِم زَن ییٚتہِ روزَن وٲلۍ بَسکِندار چھِ ٲسمٕتۍ، تِم چھِ ٲسمٕتۍ یِمہٕ کَتریوٗ بانہٕ بَناوان تہٕ روزان چھِ ٲسمٕتۍ یِمنٕے گۄپھَن منٛز، تہٕ پَتہٕ چھُ پیوٚمُت تِمَن ناو گۄپھٕ کرٛال. ییٚمہِ کھۄتہٕ تہِ چھےٚ بَجہِ گۄپھٕ آسمَژٕ یِم وقتَس سۭتۍ سۭتۍ بوسیٖد چھےٚ گٔمژٕ تہٕ تَمہِ پَتہٕ چھےٚ بنٛد کَرنہٕ آمژٕ. تُہۍ وٕچھِو یِہِنٛدۍ یِم روشَن دان تہٕ وَننہٕ کِنۍ کٔشیٖر چھُ کُس تام یہوٗدۍ لُٹیر توٚرمُت، تہٕ تَتھ دورَس منٛز پان بَچاونہٕ باپَتھ چھِ لُکھ یِمَن گۄپھَن ژامٕتۍ. اَکھ چھِ یہِ اَتھ پَتہٕ یِوان تَوٲریٖخ وَننہٕ، دوٚیِم چھِ یہِ زِ یِم ہَسا ٲسۍ لَسان بَسان یِمَن گۄپھَن منٛز، یِمو ٲسۍ پَنٕنۍ مَسکَن یِمَے گۄپھٕ بَنایمَژٕ. تاہم یُس زَن رِٹٕن ہِسٹرٛی چھےٚ سۄ چھِ یہِ وَنان زِ یِمہٕ گۄپھٕ یِمَن منٛز ییٚتہِ گۄپھٕ کرٛالٕکۍ روزَن وٲلۍ لَسان بَسان چھِ ٲسمٕتۍ. تُہۍ وٕچھِو یَتھ چھِ الگ الگ کَمپاٹمٮ۪نٛٹ، ییٚمہِ اَنٛد چھُ اَتھ اَکھ الگ حِصہٕ بَناونہٕ آمُت، یہِ کَمہِ باپَتھ چھُ اَسہِ چھُنہٕ کٕہٕنۍ تہِ آیڈیا، تِکیٛازِ اَسہِ یِمَن سۭتۍ تہِ کَتھ کٔر، یِمَن تَوٲریٖخَس پٮ۪ٹھ نظر چھےٚ، تِمو ووٚن یِہوٚے زِ گۄپھٕ کرٛالَن مُتعلِق چھےٚ اَکھ مِسٹرٛی، اَکھ معما وٕنہِ بَنیومُت زِ یہِ چھُنہٕ اٮ۪کٕسپٕلین ہیوٚکمُت گٔژھتھٕے. آیا یِم نَفر یِم کِتھ کٔنَتھ ٲسۍ پَنُن روزگار کَماوان تَتھ زَمانَس منٛز، یا یِہٕنٛز بُنیاد کیٛاہ ٲس، تِکیٛازِ یہِ چھُ کٔشیٖرِ منٛز پرٛی ہِسٹورِک ٹایم، یَتھ نِیولِتھِک ٹایم چھِ وَنان. تہٕ یِمَن گۄپھٕ کرٛالَن سۭتۍ چھِ بیٛاکھ اَکھ ویلی تہِ یِوان جوڑنہٕ، تَتھ چھِ وَنان سوات ویلی، یۄس پٲکِستانَس منٛز چھِ، مگر تَوٲریٖخ دان چھِ وَنان، دَپان چھِ تَتھ سوات کِس علاقَس تہِ چھےٚ یہِ واریاہ برونٛہہ ٲسمٕژ یہِ جاے، ییٚتہِ لُکَن ہِنٛز اَکھ ہِسٹرٛی چھےٚ بَنیمٕژ. وقتَس سۭتۍ سۭتۍ یہِ گۄپھ تہِ بوسیٖد گٔمٕژ. ییٚتہِ کٮ۪ن بَسکِندارَن سۭتۍ کٔر اَسہِ کَتھ، تِمو دوٚپ ییٚتہِ چھِ آسمَژٕ 10-12 گۄپھٕ یِمہٕ، تہٕ مگر وٕنکٮ۪س چھُ یِہُنٛد تعداد بِلکُل زٕے، أکِس منٛز چھِ أسۍ وٕنکٮ۪س تہٕ یَتھ لارِ لوٚر چھےٚ بیٛاکھ اَکھ گۄپھ. تہٕ وٕنکٮ۪س چھُ مَییُک رٮ۪تھ چَلان تہٕ نیٚبرٕ چھُ واریاہ زیادٕ گَرم، تُہۍ ہیٚکِو وٕچھِتھ سون عٲرق، مگر ییٚمہِ ساتہٕ أسۍ اَندَر ژاے یَتھ گۄپھِ منٛز، ییٚتہِ چھُ واریاہ زیادٕ ٹھٔنٛڈی. تہٕ یہِ چھُ اَسہِ ہاوان یہِ چیٖز تہِ زِ یِم تَتھ زَمانَس منٛز روزان ٲسۍ، تِمَن کوتاہ چھُ ذہن اوسمُت زِ تِمَن چھُ آمٕژ یہِ کَتھ سَمٕجھ زِ زٔمیٖنَس تَل ییٚمہِ ساتہٕ أسۍ روزو، وَندَس منٛز لَگہِ اَسہِ گرمی تہٕ رٮ۪تہٕ کالَس منٛز لَگہِ اَسہِ سردی. تہٕ مےٚ چھِ واریاہ ویٖڈیو یِتھ تہِ وٕچھمٕتۍ ییٚمہِ ساتہٕ أزکِس زَمانَس منٛز تہِ دۄب چھِ یِوان کھَنٛنہٕ، تِمَن دۄبَن منٛز چھِ مٔریٖض یِوان ترٛاونہٕ، کَلَے یوت چھُ نٮ۪بَر آسان تہٕ تِمَن چھُ علاج یِوان کَرنہٕ. یہِ چیٖز چھِ ٲسۍمٕتۍ أسۍ 5000 ؤری برونٛہہ کَران، ییٖژاہ چھِ سٲنۍ تَوٲریٖخ پرٛزَل وٕنۍ. وٕنکٮ۪س کِتھ کٔنَتھ چھِ یِم اِستعمال کَران ییٚتِکۍ بَسکِندار یِمَن گۄپھَن، یِم چھِ یَتھ منٛز یِم تھاوان یِم پَنُن کھٮ۪ن چٮ۪ن، تہٕ یہِ چھُ بحثیتہِ اَکھ کولڈ سٹوریج تہِ کٲم کَران، یَتھ منٛز گژھِ نہٕ کانٛہہ تہِ کھٮ۪ن چٮ۪ن خراب، تِکیٛازِ ییٚتیُک یُس زَن درجہ حرارت چھُ سُہ چھُ تیوٗتاہ معتدِل زِ کھٮ۪ن چھُ یِمَن گۄپھَن منٛز واریاہ زیادٕ محفوٗظ روزان. تہٕ یوٚتَتھ چھُ یَتھ اینٛڈ گژھان، ہو سکتا ہے یہِ آسہِ ہے تَمہِ گَرٕچ یَتھ بٲژ کَم آسان، تہٕ یِم یُس زَن یَتھ پٮ۪ٹھٕ ٹٮ۪کسچَر چھُ سُہ ٹٮ۪کسچَر تہِ چھُ ہاوان زِ یِم چھَکھ بَڑٕ کَلاکٲری سان، بَڑٕ ہُنَر مٔنٛدی سان کھَنٛنہٕ آمژٕ، یِمَن منٛز اِنسان چھُ تِمَن دۄہَن روزان اوسمُت. تہٕ کٔشیٖرِ ہِنٛدۍ یِم أسۍ لُکھ چھِ، ییٚمہِ ساتہٕ أسۍ ہِسٹرٛی پٮ۪ٹھ نظر چھِ دِوان، سٲنۍ یۄس زَن بُنیاد چھےٚ سۄ چھےٚ یِمنٕے گۄپھٕ کرٛالَن ہِنٛز، یعنی کہِ کُنہِ نَتہٕ کُنہِ طٔریٖقہٕ چھِ اَسہِ یِم گۄپھٕ کرٛالَس منٛز روزَن وٲلۍ یا بُرزٲمِس منٛز روزَن وٲلۍ جَد ٲسۍمٕتۍ.
تہٕ یہِ چھےٚ ہنا زیٖٹھ پہمت گۄپھ. یۄس یہِ میٚژ پتھر تُہۍ وٕچھان چھِو یہِ چھِ پٮ۪ٹھٕ پیمٕژ میٚژِ لمب پتھر تہٕ وقتس سۭتۍ سۭتۍ روزن نہٕ یِم گۄپھ تہِ کِہینۍ. یِم کِتھ کٔنتھ ہٮ۪کوکھ أسۍ محفوٗظ کٔرِتھ یا تحفظ کِتھ کٔنۍ چھُ یِہُنٛد مُمکِن تُہۍ لیکھِو کمینٹ باکسس منٛز تہٕ أسۍ چھِ کوٗشِش کران امِچ ویٖڈیو بنٲیِتھ تہٕ تُہۍ کٔرِو کوٗشِش یہِ ویٖڈیو شیر کٔرِتھ. یُس پٮ۪ٹھ کَنیتھ چھُ یَتھ یہِ پورشن یہِ چھُ آمُت پتہٕ کنکریٖٹس منٛز بناونہٕ امے موٗجوٗب تاکہِ یہِ روزِ محفوٗظ تہٕ یہِ ٹیٖن تہِ چھُ اتھ امے موٗجوٗب آمُت تھاونہٕ تاکہِ روٗد ووٗد گژھِ نہٕ یا شیٖن گژھِ نہٕ ییٚمہِ کِس گٔلِس وَسُن کینٛہہ ییٚمہِ سۭتۍ یہِ بوسیٖد گژھِ یہِ. تہٕ یہِ چھِ یِمن لُکن ہِنٛز پنٕنۍ ییٚتہِ کٲوِش تہٕ کوٗشِش ییٚمہِ سۭتۍ یِم بچاوان چھِ یِمن گۄپھٕ کرٛالن. زیادٕ کھۄتہٕ زیادٕ لُکن تانۍ تِمن لگہِ پاے پننہِ پوٚت کالٕچ. آز گوٚو یُتُے. بِہِو خۄدایَس حوالہٕ.